أسۍ ہٮ۪کو جملہٕ، یہِ ما چھُ مصنف، ما چھُ کانٛہہ مجتہد، کانٛہہ معصوم، تٔمِس ہیٚکہِ نہٕ بِچارٕ سلب گٔژھِتھ۔ وۄدنس ما بایو فاطمہ زہراہس تِم الفاظ کران استعمال، کیٛاہ سا لُکھ گٔژھۍ خۄش؟ جناب عباسس دیُتُن صدا، ؤلِو کیٛاہ چھُ سُہ علم مت کر تہٕ کِنہٕ مشک مت کر تم، چھی بٲیِس، دوٚپُن شہیٖدس چھا سرٛان دیُن؟ حقیٖقتاً اگر واقعاً ژےٚ پتہ چھِ، عربیَس پٮ۪ٹھ نظر چھے، پر تیٚلہِ آیات، غلط آیتہٕ پران، غلط روایتہٕ پران۔ یہِ چھُ پگاہ خۄداے سُنٛد۔ شہیٖد مطہری علی اللہ مقامہ چھُ اکھ لیکھان اکھ واقعہ، دپان اکھ ذٲکِر اوس، البتہ یِمن ذٲکرن چھُس نہٕ وَنان، یِم چھِ بہرحال بہتریٖن ذٲکِر ٲسۍ الحمدللہ۔ سُہ ذٲکِر ییٚمۍ ہسا وُچھ پانے خٲبہِ مٔنٛزۍ، سُہ ہسا امام حسینِس بدنس ژٔٹۍ تھاوان۔ یِتھ پٲٹھۍ تُہۍ مضموٗن تسبیح منٛز آسیو بوٗزمُت، تسبیح اصلی ونان کتھ چھِ۔ توے دوٚپمو نا، واقعاً پزِ اَسہِ مصنفیٖنن بڑٕ دعا کرُن، یِمو اَسہِ کٲشرِس کلچرس منٛز، فرہنگس منٛز کِتھ پٲٹھۍ وٮ۪ژھنٲے یِم ویٚٹھۍ ویٚٹھۍ اصطلاح، یہِ نہٕ بہٕ اکھ طالب علم ہٮ۪کہٕ ؤنِتھ۔ واقعاً أسۍ ہٮ۪کو نہٕ توٚتَتھ وٲتِتھ، مگر وۄنۍ گژھِ پتہٕ ذٲکِر تہِ آسُن پرن وول، نہ کہِ وۄنۍ چھِ بنیمٕتۍ واز خان۔ اکھ مصرٕ تہِ آسہِ پرُن، ماشاء اللہ، 10 گٲنٛٹہٕ چھُ دِوان أکِس مصرس۔ سُہ بحث آسان کران، تِم کتھٕ آسان کران، ییٚمیُک نہٕ کانٛہہ فٲیدٕ چھُ لُکن واتان۔ حقیٖقتاً اگر واقعاً ژےٚ پتہ چھِ، عربیَس پٮ۪ٹھ نظر چھے، پر تیٚلہِ آیات، غلط آیتہٕ پران، غلط روایتہٕ پران۔ یہِ چھُ پگاہ خۄداے سُنٛد۔ شہیٖد مطہری علی اللہ مقامہ چھُ اکھ لیکھان اکھ واقعہ، دپان اکھ ذٲکِر اوس، البتہ یِمن ذٲکرن چھُس نہٕ وَنان، یِم چھِ بہرحال بہتریٖن ذٲکِر ٲسۍ الحمدللہ۔ سُہ ذٲکِر ییٚمۍ ہسا وُچھ پانے خٲبہِ مٔنٛزۍ، سُہ ہسا امام حسینِس بدنس ژٔٹۍ تھاوان۔ ییٚلہِ بیدار گوٚو، دوٚپُن، خدایا، یہِ کیٛاہ؟ یہِ گوٚو أکِس عالمِ دیٖنس نِش۔ دوٚپُس، آغا، مےٚ وُچھ یُتھ خواب۔ تٔمۍ ووٚنُس تورے، ژٕ ما چھُکھ ذٲکِر؟ ژٕ ما چھُکھ مدح یا مصٲیِب پران امام حسین علیہ السلام؟ دوٚپُس، اہن حظ۔ دوٚپنَس، کم روایتہٕ؟ دوٚپنَس، جوشس منٛز، اَسہِ چھُ گوٚمُت آز اِموشنل۔ وۄدنَس ما بایو فاطمہ زہراہس تِم الفاظ کران استعمال، کیٛاہ سا لُکھ گٔژھۍ خۄش؟ پٔرِو سُے مصرٕ ییٚمۍ مصنفن بِچارن چھُ ووٚنمُت۔ راتھ کوٚر أکۍ جوانن سوال، ذٲکِر صٲب، یہِ بوٗزِو۔ اصل سوال کوٚرُن۔ دوٚپُن، مضموٗن اوس شاید مضموٗنہِ برادری شاید۔ جناب عباسس دیُتُن صدا، ؤلِو کیٛاہ چھُ سُہ علم مت کر تہٕ کِنہٕ مشک مت کر تم، چھی بٲیِس۔ دوٚپُن، شہیٖدس چھا سرٛان دیُن؟ یہِ چھا سوال کِنہٕ کِہیٖنۍ؟ شہیٖدس چھا غسل وٲجِب کِنہٕ أمِس چھُنہٕ وٲجِب؟ وۄنۍ کتہِ ونہِ ہا جناب زینب، یہِ چھا تہمت؟ چھی بٲیِس سرٛان دیُن۔ مےٚ دوٚپ شاید أمِس ذٲکِر صٲبس ؤنۍ زِ ژٕ آس ونان چھی بٲیِس ترٛیش دِنۍ۔ أسۍ ہٮ۪کو جملہٕ، یہِ ما چھُ مصنف، ما چھُ کانٛہہ مجتہد، کانٛہہ معصوم، تٔمِس ہیٚکہِ نہٕ بِچارس سلب گٔژھِتھ۔ مگر یِم وۄنۍ زانن وٲلۍ چھِ، یِمن جواب چھُ دیُن، تِمن پزِ پتہٕ اخلاقاً جواب دیُن، نہ کہِ مصنفس کرٕنۍ توہین، نہ کہِ ذٲکرس کرٕنۍ توہین، نہ۔ مگر یہِ چھُ سوال جینوَن کہِ امام حسینن شہداہن چھُنہٕ غسل یِوان دِنہٕ، لہذا یہِ لفظ گوٚو، نہ چھُنہٕ خۄدا معنی آسہِ ہا تٔمِس تی، یا مصنفن لیوٚکھ، أسۍ چھِ الحمدللہ، مگر أزیُک دور چھُ، آز چھُ کمن کمن کتابن یِوان اینالائز کرنہٕ، تجزیہ کرنہٕ، پتہٕ یِوان وٕچھنہٕ، نہ، یہِ چھا روایت قرآنس سۭتۍ کِنہٕ، کیازِ اَسہِ چھُنہ پنٕنۍ آدن امام صادق علیہ الصلوۃ والسلام فرمومُت، فرماوان، یۄس تہِ روایت تۄہہِ ٹکرایو قرآنس سۭتۍ، فاحذرہ بجدار، سُہ نہ مٲنۍزیو نہٕ۔ ییٚلہِ نہٕ بہٕ روایت ہٮ۪کہٕ مٲنِتھ تہٕ أکِس مصنف سُنٛد کلام کتہِ ہٮ۪کہٕ بہٕ ایٚکسیپٹ کٔرِتھ اگر سُہ خلاف اوس؟ لہذا یِمن چیٖزن تھٲیِو خیال۔ پتہٕ ییٚلہِ أمۍ ووٚنُس عالمِ دیٖنن، ژٕ ووٚنُس، اہن حظ، دوٚپنس، ژٕ مہٕ پر تِم روایتہٕ یِم نہٕ صحیح چھِ۔ بنیوکھ ماشاء اللہ، ذٲکِر بنیوکھ۔ وۄنۍ کیٛاہ گژھِ أکِس طالب علمس، أکِس عالمس نِش دَپُس، بہٕ حظ چھُس یِم مرثی مصرٕ پران، یِمن دِتہٕ نظر۔ البتہ أسۍ چھِنہٕ شٲعر، اَسہِ چھَنہٕ پتہ کیُتھ پٲٹھۍ۔ یِم اَمِکۍ آسن، الحمدللہ، ماہریٖن آسن، ایٚکسپٲرٹ آسن، تِمن نِش گوٚو، تاکہِ سۄے روایت پرہا، سُے مصرٕ پرہا، یُس امام حسین نِس زخمس کرِ ہا۔ ییٚلہِ بہٕ سُہ پرٕ یُس امام حسین سُنٛدُے دِل زالہِ۔ مےٚ ہسا چھُ اکھ، یُس تھوٚد ووت، أمِس چھِ ذمہٕ دٲری۔ یِتھ پٲٹھۍ أکِس طالبہِ علمس اگر برونٛہہ کُن آو، أمِس گژھِ پتہ آسُن، مےٚ کیٛاہ چھُ لُکن دیُن، مےٚ کۄس رِوایت چھِ پرٕنۍ، مےٚ کۄس آیت چھِ پرٕنۍ۔ مےٚ گژھِ خۄدایس کُن گژھٕنۍ لُکھ، نہ کہِ مےٚ کُن۔